چکرس شہرٕ پٮ۪ٹھ۔ آیہِ نا أسۍ آیہِ یِم علاقہٕ وٕچھنہِ جناب۔ تہٕ تُہُنٛد اسمِ شریٖف کیٛاہ چھُ جناب؟ مےٚ چھُ عبدالعزیز وانی۔ عبدالعزیز وانی۔ چلو، اللہ تعالیٰ تھٲینو وارٕ وَتہِ۔ تہٕ تُہۍ ؤنۍ تو مےٚ، یَتھ گامَس کیٛاہ چھِ وَنان؟ یَتھ گامَس چھِ وَنان پرٛانہ تُلیل۔ پرٛانہ تُلیل۔ تہٕ ییٚتہِ پٮ۪ٹھ یُس یہِ سڑک گژھان چھِ، یہِ کوٗتاہ دوٗر چھِ اَتہِ، مطلب، غرض، یہِ کوٚت تام چھِ اینڈَس پٮ۪ٹھ یَپٲرۍ واتان؟ یَپٲرۍ اینڈَس چھِ واتان چکوالی، تَمہِ پَتہٕ چھِ یَپٲرۍ درٛاس کِنۍ واتان۔ اچھا، چکوالی پٮ۪ٹھ چھِ پَتہٕ درٛاس گژھان۔ چلو، جزاک اللہ، جزاک اللہ۔ تحصیٖل چھا یِہوٚے گام؟ نہ، نہ، تحصیٖل چھُ بڑو گام، اَمہِ برونٛٹھ چھِ تقریٖباً 10-12 کِلوٗمیٖٹر۔ 12 کِلوٗمیٖٹر۔ تہٕ تُہۍ ؤنۍ تو مےٚ، تۄہہِ چھا ییٚتہِ یِم تمام فیسلٹی ویسلٹی، مُشکِلات وُشکِلات ما چھِ یِوان ییٚتہِ؟ مُشکِلات حظ چھِ یِوان۔ ہاں؟ مُشکِلات چھِ یِوان، وَنٛدَس چھِ یِوان مُشکِلات۔ مُشکِلات آسان واریاہ، مطلب، ییٚمہِ ساتہٕ یہِ وَتھ بنٛد آسہِ گژھان۔ ییٚمہِ ساتہٕ۔ دوٚیِم چیٖز چھِ اَسہِ، مان، گۄڈٕنیُک گام چھُ یہِ تُلیلَس منٛز۔ اہن حظ۔ پَتہٕ چھِ گام پَتہٕ گام چھِ پَتہٕ علاقہٕ ناو یِتھ پٲٹھۍ اَپارِ چھِ آسان۔ اہن حظ۔ گۄڈٕنیُک مان مرکز چھُ یِہوٚے، یُس زیادٕ ییٚتہِ آو بسنہٕ، سُہ چھُ ییٚتہِ گۄڈٕ بستی لگومُت۔ تَمہِ پَتہٕ چھِ پَتہٕ پھہلیومُت ییٚتہِ پٮ۪ٹھ تُلیل سورُے۔ یُس یہِ وَتھ یَپٲرۍ تۄہہِ بَنٲومٕژ چھو نا، اَتھ کوٗتاہ ٹایم گوٚو یَتھ وَتہِ، مطلب؟ یَتھ وَتہِ گٔے تقریٖباً ؤری 20، 35 ما رَژھ۔ بَس، 25 ؤری برونٛٹھ کیٛاہ اوس یَپٲرۍ؟ 25 ؤری برونٛٹھ ٲسۍ پایدَل پَکان، گُرٮ۪ن پٮ۪ٹھ ٲس آرام سان۔ سٮ۪ٹھاہ مُشکِلات آسان۔ واریاہ مُشکِلات۔ وۄنۍ تہِ چھَنہٕ یہِ تقریٖباً، تَلہ یہِ وَتھ ہاو یہِ یَپٲرۍ۔ یہِ چھُنہٕ کینٛہہ وَتھ۔ یہِ چھُنہٕ یَپٲرۍ وۄنۍ تہِ ڈیولپ گژھان کینٛہہ۔ ڈیولپ چھُنہٕ گژھان۔ بیٚیہِ کانٛہہ عملہٕ چھُنہٕ، یہِ چھُنہٕ کٲم کران خاص کینٛہہ۔ اگر ڈِپارٹمنٹَس آسہِ نا RMBS، سُہ کَرِ واریاہ کینٛہہ۔ کیٛاہ یِم چھِنہٕ کران کینٛہہ۔ مطلب، بٮ۪مار وٮ۪مار تہِ آسہِ کانٛہہ گژھان، مُشکِلات آسان تۄہہِ یِوان۔ مُشکِلات آسہِ گژھان، واریاہ مُشکِلات۔ چھِنہ آسان؟ واریاہ مُشکِلات۔ تۄہہِ چھِ گۄڈٕنیُک گام چھُ، تُہۍ وٕچھِو پانَے یہِ۔ چکوالی تۄہہِ چھِ ٹاوَر۔ اچھا۔ أسۍ چھِ ٹاوَر بغٲر چھُنہٕ نیٹ ؤرکٕے وٕنہِ تہِ کینٛہہ۔ نیٹ ؤرٕک۔ کیٛازِ یہِ چھُ گۄڈٕنیُک گام۔ موبایل سٔروِس کوتاہ ٹایم گوٚو ییٚتہِ تقریٖباً؟ موبایل سٔروِس گٔے ؤری جورا۔ تَمہِ برونٛٹھ اوس نہٕ ییٚتہِ کِہیٖنۍ۔ تَمہِ برونٛٹھ اوس VPT ٲس۔ پاور واور تہِ چھُنہٕ یور کِہیٖنۍ۔ پاور چھِ۔ یہِ چھا پاور جنریٹر؟ جنریٹر 7 گٲنٛٹہٕ چھِ دِوان۔ چلو، چلو۔ 7 گٲنٛٹہٕ۔ یہِ ؤنِو، یہِ روزگار کیٛاہ چھُ تُہُنٛد، حٲج صٲب؟ روزگار مطلب کیٛاہ چھُ تۄہہِ؟ بس روزگار کم زیادٕ رۄپیہِ منٛز مان 10 پونٛسہٕ چھِ مُلٲزِم، اچھا۔ باقٕے چھِ مٔزوٗرۍ کران۔ پانہٕ چھِ چاروٲے رَچھان۔ اچھا، سکوٗل فیسلٹی باقٕے یِم چیٖز چھِ؟ سکوٗل فیسلٹی چھِ۔ واٹر سپلاے باقٕے یِم تہِ ہسپتال؟ واٹر سپلاے تہِ چھِ۔ ہسپتال وسپتال؟ ہسپتال چھِ اَسہِ ییٚتہِ تقریٖباً گٔے 8-10 ؤری بنیومُت۔ اچھا، اچھا۔ وۄنۍ چھُنہٕ سُہ فنٛکشنٕے گژھان کینٛہہ۔ یہِ گام کٔژَن چوٗلَن پٮ۪ٹھ چھُ تقریٖباً ییٚتہِ؟ مطلب، ییٚتہِ کۭتیاہ چوٗلہٕ چھِ؟ ییٚتہِ چھِ چوٗلہٕ ہَتھ۔ یہِ گام، یہِ کوٗتاہ ٹایم گوٚو تۄہہِ وجوٗدس آمتِس گامَس منٛز؟ کوٗتاہ ٹایم گوٚو تۄہہِ بسان تۄہہِ تقریٖباً؟ ییٚتَس؟ اہن حظ۔ چھُنہٕ پَیی کینٛہہ، کۭتیاہ پیٖٹۍ چھِ گوٚمُت، گۄڈٕنیُک گام چھُ یہِ۔ تہٕ ییٚمہِ ساتہٕ کینٛہہ حالات والات تھوڑا بہت اورٕ یورٕ خراب آسان، تۄہہِ آسان ییٚمہِ ساتہٕ تہِ مُشکِلات پٮ۪وان؟ تَمہِ ساتہٕ چھِ مُشکِل پٮ۪وان، کیٛازِ بیٚہنَس چھُنہٕ جاے کینٛہہ تیُتھ کینٛہہ یَتھ بینکَر آسان۔ بینکَر وینکَر سِسٹَم چھُنہٕ ییٚتہِ کینٛہہ، مطلب، ییٚتٮ۪ن تۄہہِ پرٛوٹیکشَن گژھِ۔ پرٛوٹیکشَن۔ اَکھ بینکَرا چھُ کُل بَنومُت پَرُس، سُہ تہِ چھُ ییٚتٮ۪تھ۔ باقٕے تَتہِ کَتہِ ہیٚکہِ سورُے مطلب، ییٚتہِ چھِ آبٲدی، مطلب، کَچی آبادی۔ کَچی آبادی۔ بٔسۍ دریاو، بٔسۍ۔ خۄدا نخواستہٕ کُنہِ ساتہٕ جٲنی نۄقصان تہِ آسہِ ییٚتہِ گژھان۔ تُہۍ کیٛاہ چھِو یَژھان وَنُن، مطلب، غرض ییٚتہِ گامٕکۍ یِم مُشکِلات ییٚتہِ چھِ، تُہۍ کیٛاہ چھِو یَژھان گورمٮ۪نٛٹَس وَنُن، مطلب، ییٚتہِ کیٛاہ گوٚژھ آسُن؟ تُہُنٛد یہِ، ییٚمہِ سۭتۍ تۄہہِ آسُن گژھِ واریاہ کینٛہہ، مگر کران کَتہِ چھِ؟ مطلب، سڑک تہِ چھَنہٕ ییٚتہِ کینٛہہ۔ سڑک تہِ چھُنہٕ کینٛہہ، کران چھُنہٕ کینٛہہ، خاص کر یِم 3 ؤری گٔے نا، یِم 3 ؤری، یِم منٛز گٔے واریاہ پَتھ۔ اگر یور ٹوٗرِسٹ یِن، تۄہہِ تہِ میلہِ روزگار۔ ٹوٗرِسٹَن سۭتۍ میلہِ، مگر ٹوٗرِسٹ یِنَس، تِمَن گژھِ وَتھ آسُن، وَتھ صاف آسٕنۍ۔ کیٛاہ یِمَن 3 ؤرِیَن گوٚو واریاہ پَتھ۔ درٛوٚگجر گوٚو، سورُے کینٛہہ درٛوٚگیو۔ گیس بوٹ ٲس برونٛٹھ ٲس 500 میلان، وٕنکیٚنَس چھِ 1050 میلان۔ 1050۔ ٹیٖن ٲسۍ 500-600 اَنان، وٕنکیٚنَس 3000۔ یِمَن 3 ؤرِیَن گوٚو واریاہ مُشکِلات۔ یِم بَچہٕ ییٚتہِ پَران چھِ، تِمَن چھا کینٛہہ روزگارا میلان کِنہٕ نہ؟ نہ، کیٛاہ روز؟ برونٛٹھ اوس میلان۔ وۄنۍ نہٕ کینٛہہ۔ وۄنۍ کَتہِ؟ مطلب، یَنہٕ پٮ۪ٹھ وۄنۍ چھُ نیٚبرِم لَگان، یُس تہِ چھُ لَگان۔ یَنہٕ پٮ۪ٹھ یہِ آرٹِکل پھُٹرووُکھ ییٚتہِ، تَنہٕ پٮ۪ٹھ گوٚو واریاہ۔ مےٚ چھِ بٮ۪نتھٕر زٕ چھِ، مےٚ چھِ اَکھ، سُہ چھِ بی ایڈ تہِ کٔرِتھ تِم۔ بیٛاکھ چھِ میڈِکل، یہِ حظ میڈِکل پبلک میتھ۔ نوکریا ووکریا نہٕ کینٛہہ۔ بٔڑ لٔڑکَن اوس یہِ اوتھ منٛز فارم بوٚرمُت۔ یَتھ ڈاک خانَس منٛز۔ نہ، یِم چھِنہ اَتھ چَنلَن پٮ۪ٹھ اَنان، وۄنۍ ہسا آسہِ ترقی، ترقی۔ کینٛہہ نہ، کینٛہہ، کینٛہہ نہ۔ وۄنۍ ہسا گژھِ نَژِ کٔشیٖرِ ہِنٛدۍ نَژَن پٮ۪ٹھٕ آسمٲنۍ کِنۍ۔ بہٕ وَنَے، ییٚمہِ ساتہٕ گورمٮ۪نٛٹ ییٚتہِ اوس نہ، واریاہ کینٛہہ اوس گژھان۔ کیٛازِ لُکَن ٲس واتان، پرٛٮ۪تھ کانٛہہ کٲم ٲس گژھان۔ اَسہِ ٲس ییٚتہِ، اَسہِ چھِ ییٚتہِ پنچایت حلقہٕ یِم ترٛٮ۪ن گامَن۔ اَسہِ اوس پرٛٮ۪تھ واڈَس منٛز ژور کامہِ، پانٛژھ کامہِ کران تِمَن دۄہَن، یِمَن دۄہَن حکوٗمت اوس۔ 3 ؤری گٔے، 3 ؤرِیَن منٛز چھِ اَسہِ اَکھ کٲم کٔرمٕژ۔ تَتھ تہِ چھُنہٕ وٕنہِ پوٗرٕ پیمٮ۪نٛٹ میوٗلمُت کینٛہہ۔ مگر ٹی وی یَس پٮ۪ٹھ چھِنہ وَنان، کشمیر میں ترقی کیا ہے، جموں میں جگمگاہٹ۔ یہ سب جھوٹ بولتے ہیں۔ دَپہِ یَنہٕ پٮ۪ٹھ آرٹیکل یہِ پھُٹ، تَنہٕ میلے ییٚتہِ سختی سختی۔ اس کے بعد بہت مصیبت ہوئی۔ آرٹیکل جب ہمیں ٹوٹا نا، اس سے ہمیں بہت مشکلات ہوتا ہے، بہت مہنگائی ہوئی، کچھ نہیں ہوا ہے، کوئی کام نہیں ہو رہا ہے۔ زبانی کاغذوں میں بول رہے ہیں، اتنا ہوا، یہ ہوا، یہ کیے، ایسا ہوا، مگر گراؤنڈ میں کچھ نہیں ہوا ہے۔ گورنمنٹ جب تھی، اس ٹائم جو بلڈنگیں بنے تھے، جو کام شروع ہوئے تھے، اسی طرح پڑے ہوئے ہیں۔ آگے اس کو کوئی کرنے والا نہیں ہے، کوئی فنڈ ہی نہیں ہے، پیسے ہی نہیں۔ آرٹیکل پٮ۪ٹھ چھِ سٲری ییٚتہِ شۄنٛگتھٕے۔ سب ٹھپ ہوا ہے۔ جیسے ہمارا وہ بھانجا ہے، بھانجے نے اس میں انٹر فارم بھی بھرا تھا، ڈاک خانہ، ہمارا گاؤں میں ڈاک خانہ بھی ہے۔ تو اس کے بعد تو فارم بھرا، فارم بھرنے کے بعد میں آرٹیکل ٹوٹا، ٹوٹنے کے بعد پتہ نہیں وہ فارم ہی غائب ہو گیا، وہاں سے ہریانہ سے لگ گئی یہاں۔ یہِ اوس تُلیلُک اکھ علاقہٕ، ییٚتٮ۪ن یہِ حٲج صٲب ٲسۍ کینٛہہ ٲسۍ یہِ حظ ییٚمہِ پٮ۪ٹھ ییٚمِکۍ حال بیان کران۔ تہٕ یِم حٲج صٲب وَنان پانَے یَتھ گامَس کیٛاہ چھُ بیٚیہِ اَکہِ پھِرِ ناو، تہٕ أمۍ سٕنٛدۍ توثُرات بوٗزِو تُہۍ۔ گامَس کیٛاہ چھُ ناو؟ یَتھ گامَس ناو چھُ پرٛانا تِلیل۔ تہٕ گۄڈٕنیُک گام چھُ تِلیلَس منٛز یِہوٚے پرٛانا تِلیل۔ پَتہٕ اَمہِ پَتہٕ چھِ گام، پَتہٕ چھِ اَمہِ پَتہٕ نیٖروٗ چھِ، بَڑوٗ گام چھِ، ڈٮ۪نٛگے تھل چھِ، برنے چھِ، زٔڈگے چھِ، کشپاڑ چھِ، یِتھَے پٲٹھۍ حُسین گام چھِ، ملن گام چھِ، بوٚڑ آب چھِ، گُجران چھِ، عبدُلن چھِ، یِتھَے پٲٹھۍ پَتہٕ گام پَتہٕ گام چھِ علیحدٕ علیحدٕ نام۔ اصلی مان تِلیل چھِ یِہوٚے گۄڈٕنیُک پرٛانا تِلیل۔ فیسلٹی کینٛہہ، کیٛاہ چھِ وَندَس منٛز اَسہِ چھِ گژھان مُشکِل، اَسہِ چھِ پٮ۪وان ہُتھ پہاڑَس پٮ۪ٹھ کھَسُن۔ تہٕ اَتہِ اگر شیٖنہٕ ماے چھُ یِوان، أسۍ چھِ باقٕے آسان رٔچھۍ۔ تِمَن اگر فون وون آسہِ کَرُن، اَسہِ چھِ آسان رٔچھۍ۔ ہاے ہُم ما شیٖنَس تَل گژھان، مایہِ تَل۔ اگر یِمَن دۄن ترٛٮ۪ن رٮ۪تَن منٛز اگر دِتُن گورمٮ۪نٛٹَن اَسہِ یا ٹاوَر، کیٛازِ گۄڈٕنیُک گام چھِ یہِ، گوٚو ٹھیٖک، دِتُن نہٕ کینٛہہ۔ اَسہِ اگر کانٛہہ کیجوَلٹی گژھِ، تَمیُک ذِمہٕ وار چھِ اَکھ، یُس یہِ جِیو یِمَن ہُنٛد کمپنی چھِ، تِم پَتہٕ چھِ گورمٮ۪نٛٹ۔ یہِ پہاڑ کوٚت حظ چھُ صٲب گژھان؟ یَتھ پٔتۍ کِنۍ؟ یہِ حظ چھِ پٔتۍ کِنۍ اَکھ گام، ستنی گام۔ ستنی گام۔ آ، ستنی، ستنی۔ یہِ کَتھ سۭتۍ پَتہٕ اَپٲرۍ رَلان؟ یہِ چھِ مان ستنی گام چھِ اَتھ سۭتی رَلان۔ اَمہِ پَتہٕ چھِ بارڈر۔ پَتہٕ گٔے درٛاس واس اَپٲرۍ۔ درٛاس گوٚو یَپٲرۍ۔ اچھا، درٛاس گوٚو یَپٲرۍ۔ آ، درٛاس گوٚو یَپٲرۍ۔ درٛاس گوٚو یَپٲرۍ حظ۔ تہٕ یَپٲرۍ یہِ یہِ گوٚو بۄنِم علاقہٕ، یَپٲرۍ گُریَس کِنۍ چھِ یِوان، برنے چھِ، زٔڈگے چھِ، کشپاڑ چھِ، پَتہٕ چھِ کِلشے، کۄپُر نالَس کُن۔ اَدٕ حظ، اَمہِ پَتہٕ؟ تَمہِ پَتہٕ چھِ بارڈر۔ آ، تَمہِ پَتہٕ گوٚو بارڈر علاقہٕ۔ آ، ییٚمہِ سایڈٕ، ییٚمہِ سایڈٕ۔ یہِ گوٚو یوکُنٕے، کٔشیٖرِ سۭتۍ۔ چلو، حٲج صٲب، یُس یہِ پٔتِم یہِ علاقہٕ چھُنہٕ حظ، ییٚکیٛاہ یَپٲرۍ؟ اَتھ چھِ پٔتۍ کِنۍ زٔڈگے چھِ، ییٚمہِ پَتہٕ کِلشے نالہٕ، کِلشے علاقہٕ، تَتہِ چھِ گام، واریاہ گام چھِ کِلشے۔ تَمہِ پَتہٕ چھِ بارڈر۔ پَتہٕ چھِ بارڈر۔ پَتہٕ چھِ بارڈر، آ۔ تہٕ وۄنۍ ٲخرَس پٮ۪ٹھ کیٛاہ چھُو تُہۍ یَژھان ییٚمہِ گامہٕ خٲطرٕ گورمٮ۪نٛٹَس وَنُن؟ گورمٮ۪نٛٹَس ؤنِتھ تھٔکۍ، کَران چھُنہٕ کینٛہہ۔ حکوٗمت آسہِ ہے، وَنو بِل کٲنٛسہِ سُہ بوزِ بِل۔ وٕنکیٚنَس چھُنہٕ بوزَن وول کانٛہہ۔ مطلب، اگر یور ٹوٗرِسٹ یی، ییٚتہِ میلہِ روزگار۔ ٹوٗرِسٹ اگر یی، وَتھ تہِ اگر بَناوان، ہا؟ وَتھ بَناوان، ٹوٗرِسٹ۔ یہِ وَتھ حظ، یہِ چھِ کھنڈراتَن منٛز تبدیٖل گٔمٕژ یہِ وَتھ۔ ٹوٗرِسٹ اگر یی نہ، یور گژھِ کم سے کم لُکَن گژھِ روزگار۔ کیٛاہ ہُپٲرۍ چھُ روزگار مۄکلیومُت، مٔزوٗرۍ چھُنہٕ میلان کینٛہہ، کم سے کم یَپٲری میلہِ۔ صحیح، چلو شُکریہ، شُکریہ۔ سدا بہار چینلہِ ہٕنٛدِ طرفہٕ ٲسۍ اکھ ٹیٖم، خصوٗصی ٹیٖم، یُس زن تُلیل کِس علاقس اندر ووت۔ پرانا تُلیل، ییٚتیُک یہِ بسکیٖن دار یہِ حٲج صٲب چھُ۔ تہٕ تُہۍ روٗزِو سدا بہار چینل وٕچھان اور سبسکرایب کران۔ تہٕ باقٕے شُکریہ۔ اچھا، السلام علیکم۔